پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کُٹھ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ تَتھ دٔلیٖلہِ چھُ ناو ووٚوُر۔ دپان ونن وول وۄستاد، یِم ٲسۍ بٲے بارٕنۍ جورا، اکھ اوس شِکٲرۍ تہٕ بیٛاکھ اوس ووٚوُر۔ دۄشوے بارٕنۍ ٲسۍ نیتھرٕ وٲلۍ۔ شِکٲرۍ بٲے سٕنٛز آشِنۍ ٲس سیوٚد سادٕ تہٕ ووٚوُر سٕنٛز زنانہٕ ٲس چالاک۔ شِکٲرۍ اوس پرٛٮ۪تھ دۄہ شِکار کرنہِ گژھان تہٕ یہِ کینٛژھا بنان اوسُس، سُہ اوس پننِس باپٲرِس دِوان تہٕ سُہ اوسُس تورٕ تَمیُک قۭمتھ دِوان۔ کُنہِ کُنہِ اوس پانس تہِ شِکار کھٮ۪وان۔ ووٚوُر اوس بِچور دُہہِ دۄہس پننِس ووٚوٕرۍ وانس پٮ۪ٹھ بِہِتھ ژادرِ تہٕ پٔٹۍ وُنان۔ یِتھ پٲٹھۍ ٲسۍ یِم بٲرۍ بارٕنۍ زندگی ہٕنٛدۍ ژوٚکۍ مُدٕرۍ دۄہ گُزاران۔ اکہِ دۄہ ووٚن ووٚورِس پننِس زنانہِ زِ، "ہتو، یہِ بوے چھُے شِکار پیشہٕ، پانہٕ تہِ چھُ کھٮ۪وان تہٕ دوٚیمٮ۪ن تہِ چھُ کھیٛاوان۔ اما، ژےٚ ما چھُے زانٛہہ تہِ مذاق کران؟ پگاہ نیرزِ ژٕ تہِ شِکارس أمۍ سٕے بٲیِس سۭتۍ، یُتھ زن أسۍ تہِ واریاہہِ کٲلۍ ٲس میٹھراوہو۔" یہِ بوٗزِتھ گوٚو ووٚوُر ترٛٮ۪ن تہٕ تُرٛوہن زِ کوٹھ ہے شِکار کرِ تہٕ کرِ کِتھ کٔنۍ۔ مگر آشنہِ ہُنٛد اوسُس حُکُم۔ مجبوٗر سپدِتھ درٛاو دوٚیمہِ دۄہ بٲیِس پتہٕ پتہٕ شِکار کرنہٕ کہِ غرضہٕ، اما شام وقتس تام بنیوس نہٕ کینٛہہ تہِ۔ ییٚلہِ زن شِکٲرۍ بٲیِس اکھ زٕ شِکار سٮ۪ٹھٕے مُشکِل سان بدس سپدِس۔ یہِ وٕچھِتھ گوٚو گۄتن زِ چھۄنیو اتھو ییٚلہِ گرٕ اژٕ، تتہِ کیٛاہ ونہٕ زنانہِ؟ یہِ سونٛچان پیٚیس أکِس مُمتِس کاوس پٮ۪ٹھ نظر تہٕ زونُن زِ آشنہِ نِش بچنٕچ سبیٖل درٛایہِ۔ ٲخٕر تُلُن یہِ مُمُت کاو تہٕ پوس وٲلِتھ کوٚرُن صاف تہٕ درٛاو گرٕ کُن۔ بڑِ ہٹہِ ووٚتھ آشنہِ زِ، "رٹھ، یہِ گوٚو چانہِ خٲطرٕ شِکار، تہٕ یُتھ شِکار چھُنہٕ کٕمن کٕمن پیشور شِکارٮ۪ن تہِ بنان۔" ماز چھٹانگ جورا وزنی شِکار وٕچھِتھ ووٚنُس زنانہِ زِ، "بِچاریا، یہِ کھٮ۪کھا ژٕ کِنہٕ بہٕ؟" ووٚوُر ووٚتھُس، "مےٚ چھُنہٕ شِکار کھٮ۪نُک حاجتٕے، گژھ پانسٕے کھےٚ، تِکیازِ مےٚ کھیوٚو اکھ تٔتھی بُزِتھ۔ اما أمِس کیٛاہ یٔڈ یی ہا یہِ ماز چھٹانگ ڈۄڈ چھٹانگ کھٮ۪تھ، سُہ تہِ مُمتِس کاوٕ سُنٛد؟" لہذا دوٚپنس آشنہِ زِ، "پگاہ نیرزِ گٹی شِکار کرنہِ۔ اگر گژھکھ نہٕ، بہٕ کرے ییٚمِس چٲنِس شِکٲرۍ بٲیِس سۭتۍ نیتھر تہٕ ژٕ تھاوتھ وٕچھوُنُے۔" یہِ ٲس أنٛدری کِنۍ یژھان زِ کوٹھ گژھِ أمِس شِکس لد ووٚورِس نِش کُنہِ طریٖقہٕ گژھٮ۪م تھپھ وۄتھٕنۍ۔ دوٚیمہِ دۄہ کۄکر بانگی ؤژھ تہٕ لٔج خاوندس کِس ژۄچہِ کرنہِ تہٕ سُہ حقہٕ بل واتناونہٕ مۄکھٕ رلووُن یِمن ژۄچن شینکیا۔ یِمہٕ ژۄچہِ گنجن دجہِ تہٕ وُزنووُن خاوند۔ دوٚپنس، "وۄتھ، اتھٕ بُتھ چھل تہٕ نیر شِکارس۔ دُپہرس تام وٲتۍ زِ شِکار ہٮ۪تھ۔" ووٚوُر اوس أنٛدرۍ کِنۍ پننِس تقدیٖرس ودان زِ کوٹھ ہے کرِ تہٕ کرِ کیٛاہ۔ ٲخٕر درٛاو پھُٹمٕتیو کۄٹھیو یہِ ژۄچہِ دٔج ہٮ۪تھ شِکارس۔ مگر أنٛدرۍ کِنۍ سونٛچُن، جان گوٚو أمِس بلاے نِش مۄکلینہٕ، لہذا درٛاو بیٚیِس ہمسایہِ شہرس کُن۔ یِتھ وٕ تِتھ ووت تتھ شہرس اندر سٮ۪ٹھاہ ژیٖرۍ تہٕ راتھ ٹپناونہٕ باپتھ ژاو أکِس مسجدِ اندر۔ اتہِ وٕچھِن بیٚیہِ مُسافِر پونٛشہِ، بۄچھِ سۭتۍ اوسُس کۄٹھٮ۪ن تہِ زُو درٛامُت۔ اما فِکرا کٔرٕن زِ اگر اتھ ژۄچہِ دجہِ گنٛڈ مُژراوٕ، یِم باقٕے مُسافِر تہِ پٮ۪نم شریٖک۔ جان گوٚو پان دُبہٕ دٲرِتھ دیُن تہٕ صُبحس وٕچھو خۄدا کیٛاہ کرِ۔ یہِ سوٗنٛچِتھ چیوٚن تریشہِ کۄنِلا اکھ تہٕ ہیٚژٕن ژادر کلہٕ پیٖٹھۍ۔ دوٚیمہِ دۄہ درٛاو شہرس منٛز تہٕ اتہِ وٕچھُن أکِس مٲدانس اندر امہِ شہرُک وزیٖر أکِس آچھرِس ۂستِس سوار سپدِتھ کھتہِ کڑان۔ تمام لُکھ یِم أمِس برٛونٛہہ کِنۍ پکان ٲسۍ، ٲسِس نمان تہٕ سلام کران۔ اما ووٚوٕرۍ نہٕ کٔرنس سلام تہٕ نہٕ نمیوس۔ یہِ وٕچھِتھ گوٚو وزیٖر نارو نار تہٕ دوٚپُن، "یہِ کُس کلہٕ پھیُر گژھِ آسُن، ییٚمۍ نہٕ میانہِ بجرُک کانٛہہ تہِ خیال کوٚر؟" ۂستہِ پٮ۪ٹھٕ ووٚتھ بۄن تہٕ ترٛووُن یہِ ہوٚس ووٚورِس کُن۔ سُہ اوس أمۍ سخ خوٗنخار بنیومُت۔ تہٕ تٔمۍ یُتھُے ووٚوُر وُچھ، دوریٛاو شِکار بناونہٕ باپتھ پتے۔ یُتھُے ۂسۍ تس نِش وٲتِتھ ٲس وہرو، ووٚوُرۍ دِژنس یورٕ پان بچاونہٕ مۄکھٕ ژۄچہِ دٔج ٲسس اندر بٔرِتھ۔ یِم زہردار ژۄچہِ ییٚمہِ وِزِ ۂستِس مۄرِس اندر وٲژ، تِمو کوٚر پنُن کار تہٕ وُچھان وُچھان دِتُن أتتھٕے امانت۔ یہِ وُچھِتھ گوٚو ووٚورِس حٲرتھ زِ زونُن زِ شوٹھس کھارن وُنہِ کٲٹھِس، لہذا دِتُن پنُن پان دٲرِتھ تہٕ لوگُن ڈانگ۔ دوٚیمہِ طرفہٕ اوس یہِ سورُے تماشہٕ وزیٖر وٕچھان تہٕ تٔمۍ ییٚلہِ ہُس کوہٕکۍ پٲٹھۍ پتھر پٮ۪وان وُچھ، دوٚپُن، "بار الہی، پہلوان تہِ چھِ کوٹھن وُچھمٕتۍ، مگر یُتھ ہیوٗ رتہٕ مازٕ ورٲے پہلوان چھُم نہٕ از تام زانٛہہ نظرِ گوٚمُت، ییٚمۍ اکی سۭتۍ ۂسۍ سٕنٛز زُو کوٚڑ۔" وزیٖر دوریاو بادشاہس نِش تہٕ دوٚپنس، "جہاں پناہ، پہلوانا اکھ چھُ سٲنِس یتھ شہرس اندر ووتمُت، سٮ۪ٹھٕے خۄدسر تہٕ بے کردار، تیُتھ زِ وُچھتٕے ہووُن نہٕ مےٚ کُن تعظیٖم کرنُک کانٛہہ اِشارٕ۔ تیُتُے یوت نہٕ، بلکہِ ژھُنُن سون ہوٚس اکی دۄکہِ سۭتۍ مٲرِتھ۔" وزیٖر سُنٛد بیان بوٗزِتھ گوٚو بادشاہ تہِ حٲران زِ پہلوان گژھِ سُہ پٔزۍ کِنۍ آسُن، یس برونٛہہ کنہِ نہٕ ۂسۍتِس نہٕ کینٛہہ چلہِ۔ فوراً درٛاو وزیٖرس سۭتۍ یہِ پہلوان وٕچھنہِ۔ ییٚلہِ بادشاہ اتھ مٲدانس اندر ووت، اتہِ وٕچھُن پننیو أچھو ہوٚس کوہٕکۍ پٲٹھۍ پتھر پیوٚمُت تہٕ دوٚیمہِ پاسہِ ڈیوٗٹھُن ووٚوُر دراز دِتھ۔ وزیٖرس دوٚپُن، "یہِ پہلوان تہِ ما چھُ موٗدمُت ۂسۍتِس سۭتۍ مُقابلہٕ کران کران؟" وزیٖر ووٚتھُس، "جہاں پناہ، نہ، سۄ چھنہٕ کتھ۔ أمِس آسہِ تھکاوٹ تہٕ سُہ دوٗر کرنہٕ مۄکھٕ چھِن دراز دیُتمُت۔" یہِ ؤنِتھ آو وزیٖر ووٚورِس نکھٕ تہٕ لوٚگ وٕچھنہِ، أمِس چھا شاہ کھسان وسان۔ بادشاہس آو دوٗرِ بوزنہٕ زِ وزیٖر چھِ أمِس سۭتۍ کیٛاہ تام کلام کران۔ دوٚپنس، "کیٛاہ چھُ یہِ پہلوان ونان؟" وزیٖر ووٚتھُس، "جہاں پناہ، جان بخشی گژھٮ۪م کرٕنۍ۔ یہِ چھُ ونان زِ بہٕ وۄتھٕ تیٚلہِ تھوٚد، ییٚلہِ بادشاہ سلامت مےٚ پننہِ دامٲدی اندر نِیہِ۔" بادشاہن زون زِ یُتھ ہیوٗ بہادُر پہلوان پننہِ دامٲدی اندر نیُن چھُ فخرٕچ کتھ۔ وزیٖرس دوٚپُن، "اسہِ چھُ منظوٗر۔" امی وِزِ آیہِ شہرس اندر پارے دِنہٕ زِ ایران پٮ۪ٹھ چھُ نٲمی پہلوان سٲنِس شہرس اندر سٲلٲنۍ بٔنِتھ آمُت، ییٚمۍ پننہِ بہادُری ہُنٛد مظٲہرٕ کٔرِتھ اکی دۄگہِ ۂسۍتِس زُو نیوٗ کٔڑِتھ۔ بادشاہ سلامت سٕنٛز شہزٲدی یِیہِ أزی أمِس سۭتۍ نکاح کرنہٕ۔ یہِ بوٗزِتھ لوٚگ ووٚوُر سونٛچنہِ زِ آشنہِ اوسُم زہر ژۄچن اندر ملنومُت۔ اما تمہِ ٹپہِ تلہٕ رُچھُس پنٕنۍ خۄداین، اما وُنۍ چھنہٕ کانٛہہ تہِ برٛاتھ۔ ووٚوُر بادشاہ سٕنٛدِس محلس اندر واتنٲوِتھ آو سُہ مہراز بناونہٕ تہٕ بادشاہ کورِ سۭتۍ آس نیتھر کرنہٕ۔ ووٚوُر ییٚلہِ مہرنہِ ہٕنٛدِس کُٹھِس منٛز ژاو، سُہ بیوٗٹھ أکِس کوٗنس اندر ژوٗرِ دم کٔرِتھ۔ بادشاہ کورِ دوٚپُس، "ژٕ کیٛازِ چھُکھ نہٕ کتھا باتھا کران؟" سُہ ووٚتھُس تورٕ زِ کوٹھ نہٕ چھُ کانٛہہ پہلوان تہٕ نہٕ کانٛہہ بہادُر۔ بہٕ سوٗزنس دراصل آشنہِ شِکار کہِ بہانہٕ مرنہٕ باپتھ تہٕ ژۄچن سۭتۍ اوسنم زہر رلومُت۔ تِمہٕ ژۄچہِ آسم دجہِ اندر گٔنڈتھٕے، ییٚلہِ وزیٖر سُنٛد ہوٚس کوٹھس حملہٕ کٔرِتھ آو، سُہ ژۄچہِ دٔج دِژمس ٲسس بٔرِتھ۔ یہِ زٲنِتھ زِ کوٹھ بچہِ امہِ طریٖقہٕ۔ خۄداے سُنٛد کار زِ تِمو ژۄچو سۭتۍ گوٚو ہوٚس مٔرِتھ۔ وزیٖرن زون زِ یہِ چھُ کُس تام نٲمی پہلوان، نتہٕ چھُس بہٕ اکھ ادنا ووٚوُر۔ سُہ ووٚتھُس تورٕ زِ شوٹھ آیہِ چٲنِس ڈٮ۪کس مرنہِ، یۄسہٕ ناماوٲری چٲنۍ بادشاہ عالم تہٕ خاص کٔرِتھ عام لوٗکن اندر سپٕز، سۄ قٲیِم تھاونہٕ خٲطرٕ چھُے ژےٚ وُنہِ کینٛہہ نتہٕ کینٛہہ تیُتھ کرُن، یُتھ زن کوٹھ پننِس قبیٖلس تہٕ عام لوٗکن اندر لاج روزِ۔ ووٚوُر ووٚتھُس در جواب زِ شوٹھ کیٛاہ ہیٚکہِ کٔرِتھ؟ تٔمۍ دوٚپُس، "پگاہ رٲژ منٛز انہِ کوٹھ مٲلۍ سٕنٛدِ خزانہٕ اندر مۄہرٕ ٹھیلہٕ زٕ ژور تہٕ ژےٚ چھُے میٲنِس مٲلۍ سٕنٛدِس طبیلہٕ اندر اکھ کھر کڑُن۔ تس پٮ۪ٹھ دِمو تِمہٕ ٹھیلہٕ زٕ ژور اورٕ یورٕ دٲرِتھ تہٕ نیرو کُنہِ پردیس شہرس کُن، یُتھ اسہِ دۄشوٕنی پرتیٖت روزِ۔" تہٕ یہِ گوٚو یِمن بٲژن دۄن درمیان پانہٕ ؤنۍ مُشکس۔ یپٲرۍ ٲس بادشاہن شہرس اندر پارے دِژمٕژ زِ کوٹھہٕ سُنٛد زامتُر چھُ سٮ۪ٹھٕے ولہٕ ویٖر تہٕ پہلوان۔ عام لوٗکن تسٕنٛز پہلوٲنی ہاونہٕ مۄکھٕ کرِ سُہ پگاہ میانٮ۪ن سہن سۭتۍ مُقابلہٕ تہٕ پنٕنۍ پہلوٲنی دِیہِ ثٲبت کٔرِتھ۔ یہِ پارے بوٗزِتھ ووٚتھ ووٚبرِ زیادَے توس۔ یُتھُے راتھ سپٕز، سُہ درٛاو طبیلہٕ منٛز خزانہٕ نِنہٕ باپتھ تہٕ سُہ زنانہِ ہٮ۪تھ راتو راتھ محلہٕ خانہٕ اندر دوٗر دیشن کُن ژٔلِتھ ہیٚکہِ۔ خۄداے سُنٛد کار، طبیلہٕ ژھانٛڈان ژھانٛڈان رٲو تس وتھ تہٕ ووت أکِس بُجہِ ہٕنٛزِ ژھیٚپہِ پہرِ کُن۔ امہِ وِزِ اوس روٗد پٮ۪وان۔ روٗدٕ نِش بچنہٕ خٲطرٕ روٗد سُہ بُجہِ ہٕنٛزِ پہرِ ہٕنٛدِس پشہِ زِہِس تل تہٕ اتہِ وُچھُن پہرِ ہُنٛد دروازٕ نٮ۪صٕف یَلَے، اما انہِ گٹہِ اندر آیس تاپہٕ وُنہِ زٕژٕ جورہ بوزنہٕ۔ یِم آسہٕ دراصل سٕہہ سٕنٛزٕ ٲشہِ زوتان۔ تہٕ یہِ سٕہہ اوس بُجہِ زاگان زِ یہِ کر نیرِ پہرِ اندر نٮ۪بر تہٕ بہٕ چمس رتھ۔ ووٚبرِس کتہِ ترِ ہا فِکرِ زِ یِم چھِ سٕہہ سٕنٛزٕ ٲشہِ زوتان۔ بُجہِ بِچارِ اوس پہرِ اندر جایہِ جایہِ وُتھ وسان تہٕ ونان ٲس پٲنۍ پانس سۭتۍ، "دُنیہٕچہِ سارے بلایہِ ترایم ژٲپِتھ، اما ییٚمِس ٹِپہٕ کٲنۍ پوشس نہٕ زانٛہہ۔" سٕہن یُتھُے بُجہِ ہُنٛد کلام بوٗز، سُہ لوٚگ پانس سۭتۍ سونٛچنہِ زِ خلاص، ییٚلہِ أمہِ دُنیہٕچہِ سارے بلایہِ ژٲپِتھ چھےٚ ترٛایمژٕ، کوٹھس کتہِ تھاوِ زِندٕ؟ یہِ زٲنِتھ ہیوٚت تٔمۍ اتھِ ژلُن۔ ووٚبُر اوس لبہِ تل قرار کٔرِتھ۔ تٔمۍ زون زِ یہِ چھُ کھر، کُنی وۄٹھ ترٛٲونس پٮ۪ٹھ تہٕ لوٚگُس کھوٗر کرنہِ۔ سٕہن زون زِ یہِ گٔیہِ کوٹھس بُڈ سوار، یۄسہٕ کوٹھس ختم ترٛاوِ کٔرِتھ۔ اما سٕہہ گوٚو پھرٛٹہٕ سۭتۍ پتھر بِہِتھ۔ یُتھُے وۄنۍ صُبح پھوٚل، لوٗکو وُچھ شخصا سٕہس سوار گوٚمُت۔ وزیرس نِش وٲژ یہِ خبر تہٕ سُہ آو دوان تہٕ دوران یہِ تماشہٕ وُچھنہِ۔ تٔمۍ ییٚلہِ دیٖدو ووٚبُر تہٕ بادشاہ سُنٛد زامتُر سٕہس پٮ۪ٹھ سوار وُچھ، تس سپٕز حٲرٲنی تہٕ دوٚپُن زِ أمۍ چھِ کٲلۍ کالے سٕہن ہُنٛد بیول گولمُت۔ فوراً ووت بادشاہس نِش، عرض کوٚرنس زِ جہاں پناہ، تُہُنٛد داماد کتہِ کرِ ہا دُہُک انتظار؟ تٔمۍ چھِ راتو راتھ سٕہہ تہہ تاکھ کٔرِتھ ترٛوومُت تہٕ ٲخرس سٕہس، ٲخری سٕہہ یُس زن اوس، تٔمِس پٮ۪ٹھ چھِ سوار سپُد۔ دپان، یہِ بوٗزِتھ درٛاو بادشاہ وزیرس سۭتۍ پانہٕ یہِ وُچھنہِ باپتھ تہٕ ووٚوُر یُتھُے پانس کُن تہٕ وزیر یِوان وُچھ، سُہ لوٚگ اتھٕ وُمنہِ ہیوٗ۔ بادشاہ ووٚتھ وزیرس، "یہِ کیٛاہ چھُ ونان؟" سُہ ووٚتھُس، "بادشاہم، یہِ چھُ ونان زِ بادشاہ گژھِ پانے ییٚمِس سٕہس پٔتمہِ پاسہٕ گوٗلۍ لایُن۔" بادشاہن اننوو امی وزِ پنُن بندوٗق تہٕ ترٛووُن سٕہس لچہِ کِنۍ بندوٗق ٹاس تہٕ امہِ پتہٕ واتنووُکھ ووٚوُر محل خانس اندر سٮ۪ٹھٕے شانہٕ سان۔ کالچنس ییٚلہِ زنانہِ ہٕنٛدِس کُٹھِس اندر ژاو، تس نِش کٔرٕن امہِ کتھِ ہٕنٛز باوتھ زِ کھر زٲنِتھ کِتھ پٲٹھۍ گوٚو سُہ سٕہس سوار۔ وزیرس تہٕ بادشاہس بیوٗٹھ پننہِ جایہِ زِ ووٚوُر چھِ ژکہِ بلوان تہٕ تِمن اوس ہمسایہِ بادشاہ اکھ باج گُزار تہٕ تٔمۍ اوسُکھ کینٛژھا ؤری پٮ۪ٹھو باج دیُن بنٛد کوٚرمُت۔ لہذا سوٗزُکھ أمِس بادشاہس پیغام زِ جنگہٕ خٲطرٕ سپد سا تیار، نتہٕ کر پٔتمٮ۪ن ؤرین ہُنٛد باج ادا۔ یپٲرۍ ووٚنُکھ ووٚورِس زِ تس چھُ ہمسایہِ بادشاہ سٕنٛدِس شہرس پٮ۪ٹھ حملہٕ کرنہٕ باپتھ گژھُن۔ یہِ بوٗزِتھ گوٚو تس پٔتِم شاہ پتھ کُن تہٕ برٛونٛہِم برٛونٛہہ کُن۔ قٲصد آو سوزنہٕ تہٕ تورٕ ووتُکھ پیغام زِ جنگ کرنُے گوٚو جان، باج دیُن نہٕ کینٛہہ۔ ووٚوُر گوٚو گۄتن زِ بنہِ ہے تہٕ بنہِ کیٛاہ۔ کالچنس کٔرٕن امہِ کتھِ ہٕنٛز باوتھ زنانہِ نِش۔ سُہ ووٚتھُس زِ گۄڈٕنِچ لٹہِ کوٚرنَے خۄدایَن، دوٚیمہِ لٹہِ آے پننی بختاوری بُتھِ۔ از تہِ گژھِ روزٕنۍ سٲنۍ شان۔ سُہ ووٚتھُس پرٛٮ۪تھ وِزِ، "ژےٚ کِتھ پٲٹھۍ گژھِ تٲج بٹُن کان سیوٚد؟" یہِ بوٗزِتھ گٔیہِ شہزٲدۍ کرٛالہٕ گرس اندر رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز ہیٚژنکھ بانہٕ ہٮ۪تھ، بانہٕ یٔٹ تہٕ بانہٕ پٔچ۔ خاوندس سۭتۍ کوٚرُن مۄشکس زِ از گوٚو ییٚمہِ شہرٕ منٛز ژلنُے جان، یُتھ زِ رُسوٲیی تلہٕ بچو۔ ہُپٲرۍ ووت سرحدس پٮ۪ٹھ ہمسایہِ بادشاہ پنُن فوج ہٮ۪تھ۔ تٔمۍ دیُت تتہِ خۭمہٕ خرگاہ تہٕ دوٚیمہِ دۄہ اوسُس پوٗرٕ مُقابلہٕ خٲطرٕ تیار روزُن تہٕ سُہ اوس پننہِ جایہِ پوٗرٕ تیار تہٕ درٛاو مُقابلہٕ کرنہٕ باپتھ۔ بادشاہ سٕنٛدِ طرفہٕ آو ووٚبرِس فرمان زِ پگاہ دُپہرس گژھِ سُہ ہمسایہِ بادشاہس پِسپا کرنہٕ خٲطرٕ سازو سامان تیار تھاوُن۔ یہِ بوٗزِتھ گوٚو ووٚوُر بِچور بے قرار۔ اما زنانہِ اوس نہٕ ژلنُک انتظام مُکمل کوٚرمُت۔ راتھ یُتھُے سپٕز، بادشاہ کورِ تُج کرٛالہٕ باے لٲگِتھ بانہٕ پٔج تہٕ ووٚبرِس دِژٕن بانہٕ یٔٹ۔ دپان، محلہٕ خانہٕ منٛز نیٖرِتھ یُتھُے یِم سرحدس نِش وٲتۍ، اتہِ وُچھُکھ ہمسایہِ بادشاہ سٕنٛدٮ۪ن فوجن ہٕنٛدۍ خۭمہٕ دوٗر دوٗر تام۔ انہِ گٔٹ ٲس تیٖژاہ زِ یِمن اوس نہٕ بوزنَے یِوان زِ بُتھِ کیٛاہ چھُ۔ خۄداے سُنٛد کار زِ یِمن دۄشوٕنی گٔیہِ خۭمن ہٕنٛزن رزن منٛز زنٛگہٕ بنٛد تہٕ آیہِ دۄشوے پتھر وُکراونہٕ۔ ییٚچھِ تہٕ بجہِ أنٛدرٕ یِم بانہٕ ٲسۍ، تِمن ہُنٛد صدایہِ سۭتۍ ووٚتھ ہمسایہِ بادشاہ سٕنٛدِ لشکرس منٛز انقلاب۔ تِمو زون زِ دُشمنن، یُس زن دُشمن چھُ بادشاہ، یُس دوٚیِم بادشاہ چھُ، تٔمۍ کوٚر شبسٕے منٛز، یعنی روتلے شبِ خوٗن، تہٕ لٔگۍ تِم بے تحاشا تلوار چلاونہِ۔ تِمن یُس اکھاہ تہِ بُتھِ اوس یِوان، تس گٔیہِ کتراوان۔ تہٕ صُبح نی پھۄلنَس تام تھوو تِمو پننِسٕے فوجس تیہ تاکھ کٔرِتھ۔ تہٕ صُبح پوٗرٕ پٲٹھۍ سپدنس تام اوس نہٕ تِمن فوجُک اکھ فوجی تہِ سلامت۔ دپان، ووٚبُر اوس یہِ سورُے تماشہٕ تہٕ حسبِ حال قرارٕ سان وُچھان تہٕ زنان ٲسٕس برونٛہہ کنہِ پتھر پیمٕژ۔ تس اوس رُمالہِ سۭتۍ واو کران تہٕ بُتھ وۄتھراوان۔ وزیر با تدبیر درٛاو صُبحٲے وُچھنہِ زِ دُشمن بادشاہ سُنٛد فوج کوٚت چھُ ووتمُت۔ دپان، ییٚلہِ سرحدس پٮ۪ٹھ ووت، اتہِ وُچھُن سرحدس پٮ۪ٹھ بدلٕے حسبِ حالا۔ پننیو أچھو وُچھُن زِ سُہ گوٚو دوران دوران بادشاہس نِش، عرض کوٚرنس، "جہاں پناہ، تُہُنٛد پہلوان داماد کتہِ پرٛارٕ ہا از دُپہرس تام؟ تٔمۍ چھِ کالۍ کالے دُشمن سٕنٛدِس فوجس تنہِ تنہا تہہ خان تھوٚومُت کٔرِتھ۔ اکھتُے چھُس تُہنٛزِ دۄختر تہِ سۭتۍ ٲسمٕژ تہٕ وُنہِ چھِ سرحدسٕے پٮ۪ٹھ شاید تُہُنٛد انتظار کران۔" یہِ بوٗزِتھ درٛاو بادشاہ پنٕنۍ امیر وزیر ہٮ۪تھ تہٕ ووت سرحدس پٮ۪ٹھ۔ تتہِ وُچھُن نوٚوُے منظرا اکھ۔ کیٛاہ زِ یِم دُشمن ٲسۍ، تِم چھِ لرِ لوٚر ختم کٔرِتھ پیمٕتۍ، یعنی تِم چھِ آمٕتۍ سٲری ذبح کرنہٕ، قتل کرنہٕ۔ بادشاہ آو تہٕ پیوٚو ووٚبرِس پرن۔ پنُن تاج تُلُن تہٕ تھوونس کلس پٮ۪ٹھ۔ سٮ۪ٹھاہ احترام سان آو دربارس اندر واتناونہٕ، بیہنووُکھ تختس۔ یِتھ پٲٹھۍ بنیوو ووٚبُر بادشاہ۔ دٔلیٖل تہِ سپٕز ختم۔ تِم گٔیہِ تور، أسۍ آیہِ یور۔